مِمی جی، بہٕ گژھے أکِس دۄن دۄہَن پٮ۪ٹھ مالیُن، وۄنۍ کیٛاہ گژھی مِمی جی؟ وۄنۍ کیٛاہ گژھا تیٚلہِ مِمی جانا؟ ہاے ہے، مےٚ کٕم سا گۄناہ کٔرۍ؟ ژےٚ راتھٕے ٲسٕکھ مالیُن، صرف لگہاکھ أتھۍ پھیرنَس کُن۔ بہٕ چھَس وَنان، تۄہہِ نۄشَن کیٛاہ بَنیو؟ تُہۍ چھِو یِمَے پاگل جماعت آسان۔ تۄہہِ کیٛاہ گوٚو؟ ژےٚ راتھٕے ٲسٕکھ مالیُن۔ مِمی جی، ژٕ کیٛاہ اَپُز وَنان؟ تَنَے گٔے زٕ رٮ۪تھ۔ مےٚ کیٛاہ کوٚرمَے ژےٚ؟ ما وَن یہِ اَپُز مِمی جی۔ دوٚپمَے ژھۄپہٕ کَر۔ ژٕ چھَکھٕ مے وَنان اَپُز ما وَن؟ بہٕ سوزَتھ واپَس مالیُن۔ ژٕ زانَکھ نہٕ مےٚ، بہٕ کٕہٕنٛز گٔیَس۔ بہٕ گٔیَس درٛٲل ہَے درٛٲل۔ مِمی جی، مےٚ ہاے گٔے غلطی۔ بہٕ نَے وَنَے وۄنۍ کینٛہہ بارٕ دُبارٕ۔ مےٚ گٔے غلطی، مےٚ دیٖزِ وۄنۍ معٲفی۔ تۄہہِ چھُو تَگان پَتہٕ سانٛگ لاگُن۔ نیرے دَفا، گژھے دَفا اَپُر۔ حلیٖمَے تَلَے پَتہٕ پھُلا اَکھ شیر۔ ژٕ چھَکھ گۄڈٕ باسان مایوٗس، خبر کیٛاہ دٔلیٖل چھے، ژٕ کیٛازِ مایوٗس آز؟ دوٚپمَے میون زِندٕ روزُن تہٕ نہ روزُن ہِشی کَتھا۔ وۄنۍ روٗد نہٕ مےٚ یَتھ گَرَس منٛز کٕہٕنۍ تہِ عزت۔ میون چھُنہٕ کٕہٕنۍ تہِ بوزان۔ کیٛاہ دٔلیٖل حلیٖمَے؟ یژھانٕے چھا؟ یژھانٕے گژھِ آسُن، باقٕے چھُ سہل۔ وَن کیٛاہ دٔلیٖل چھےٚ؟ ہاے اَمہِ نۄشہِ أنۍ تنٛگ۔ یہِ چھَنہٕ کٕہٕنۍ تہِ کٲم مانان۔ أمِس چھُ زَنہٕ ییٚتہِ مالِنٮ۪ن ہُنٛد۔ اگر بہٕ وَنَس، ژےٚ چھُے تِمو مالِنِکیو شِکَس لَدو دیُتمُت ژَکہِ، ژَکہِ روٚستُے ڈرٛم، دَم گژھٮ۪س۔ آہنی، ژےٚ کیٛاہ ووٚنُے تٔمۍ بِچارِ تہٕ ژےٚ چھی شرارت، بیٚیہِ چھے رَگ آمٕژ پھٹنَس۔ تہٕ کیٛاہ ووٚننَے بِچارِ؟ اہنو، سۄ کیٛاہ وَنہِ مےٚ؟ سۄ شِکَس لَد خاندانٕچ کیٛاہ وَنہِ مےٚ؟ سۄ پھٔر اَسہِ شہمت کہِ سۄ أنۍ اَسہِ یور۔ یا گژھِ تٔمِس مٔنٛزِم یٲرِس خانَس ڈوٹھ پیٚنۍ، ییٚمۍ یہِ شہمت یور أنۍ۔ بَس۔ اہنہِ، یا چھی گۄناہ، یا چھی گۄناہ تٔمِس مٔنٛزِم یٲرِس بِچٲرِس ووہ ووہ کَرٕنۍ۔ تٔمۍ بِچٲرۍ کیٛاہ کوٚرنَے ژےٚ؟ تٔمۍ کیٛاہ کھیوٚوُے ژےٚ گَریُک؟ آہ، لَگَے بَلاے، کَر ژٕ تہِ أمۍ سٕے سپورٹ۔ مےٚ روٗد نہٕ کٕہٕنۍ تہِ عزت یَتھ گَرَس منٛز۔ أمۍ سٕے گژھِ چون سپورٹ کَرُن، یُس بِہِتھ کھیٚیہِ، کٲم وٲم کَرِ نہٕ کِہیٖنۍ۔ ژےٚ تُلُتھ یَتھ گَرَس منٛز پھَکھ۔ ژٕ بٕڈٕ زٔنۍ چھَکھ نہٕ منٛدچھان تہِ۔ قبرِ بٔٹھِس پٮ۪ٹھ چھَکھ ژٕ وٲژمٕژ۔ وٕچھ کٕم کٕم گۄناہ چھَکھ کَران۔ تُہۍ زَنہِ قوم چھِو برابد قوم اَصلی۔ یہِ چھُ پرٛانیو ووٚنمُت، یہِ زَنہِ قوم چھِ برابد قوم، موٚکُر قوم۔ ژٕ وٕچھ کیٛاہ کیٛاہ چھِو تُہۍ نۄشَن تھاوان لٲگِتھ، یا نۄشہِ چھَکھ وٕچھ کیٛاہ چھےٚ تھاوان لٲگِتھ۔ دوٚپمَے مےٚ کیٛاہ کوٚرمَے ژےٚ؟ دِ مے ژٕ معٲفی۔ مےٚ کیٛاہ کوٚرمَے؟ بٕے نیرٕ ییٚتہِ، کھیٚیِو نۄش دِیِو رٔنِتھ، ییٚکیٛاہ بٕے نیرٕ۔